راہ مے چھ اوتر ونمت بیانس مز مے چھ ونمت تتھ مز کورین مے دوپک تہ چھ مرحبا تہ چھ پردہ کران کرہن ابیا چھ آسان گلوز چھ آسان گرمس پتہ چھ آسان عورخ وتھن یم سات تہ دعا کرو سہ گژھو قبول پام تہ یینو دن تان تہ أڑ ونو تہ چھ گزرائن ٹھیک یہ کیاز کور مے لفظ استعمال بہ ون پتہ اگر یہ ٹوٹ آس گمت تتھ ون بابت یہ لفظ ون مے موجوب یم سانہ پرانہ ماجہ بیٚنہِ آس نا گُجر برادری ہنٛز تم آس کران پردٕ اکھ مگر سُہ ابیا چھُنہٕ آز یِوان تم آس ترٛاوان ابیا اکھ پٮ۪ٹھ پٮ۪ٹھٕے تتھ اوس آسان یِہوے ٹوٗپۍ ہِش خبر پرٛانٮ۪ن ٲسۍ پاے چھا سُہ اوس آسان سُہ ابیا پٮ۪ٹھٕے پٮ۪ٹھ سانٮ۪ن گُجر برادری ہِنٛدۍ ماجن بیٚنٮ۪ن برابر کھورن تانۍ نہ اوس تمہِ منٛز سیٖنہٕ یِوان أتھۍ نہ نہ اوس باڈی سٹرکچر یِوان أتھۍ سُہ اوس آسان پٮ۪ٹھٕے کٔنۍ دُدس تہِ ترٲیِتھ بوٚڑ تھوٚد اور کلس تہِ اوس آسان ٹوٗپۍ بوٚڑ ترٲیِتھ اور نہ اوس آسان أچھ یلہٕ سیوٚد آن تِم زدٕ لۄکٕٹۍ تِمن أچھن نِش سُہ چھُ لاگان کٲم تِم گُجِرۍ ماجہِ بیٚنہِ برادری ہِنٛز آز یِم کورِ چھِ لاگان تِم چھِ لاگان تِم فیشنیبٕل لاگن وۄزٕلۍ سفید کٕم کٕم ابیا سُہ چھُ آسان پردٕ کانٛہہ فیشن زیادٕ بہرحال یہِ چھُ اسہِ تہِ سمجھ سُہ چھُنہٕ آسان لِباس کِنِتھ سُہ چھُ فیشن سۄرمہٕ چھُنہ سۄرمہٕ سۄرمہٕ چھُ یِوان کالچن لاگنُک شۄنٛگنہٕ وِزِ سُہ چھُ سُنت رسول یہِ چھا سۄرمہٕ کمہِ نیت اوسُکھ لاگان اتھ پٮ۪ٹھ تہِ گژھِ پوٗچھ تاش یہِ اوسکھا خوٗبصوٗرتی مۄکھ لاگان کِنہٕ نبی سُنٛد سُنت زٲنِتھ یوٗت بوٚڑ ابیا ییٚلہِ کوٗر لاگہِ أمِس گژھِ نہ سوال یہِ اوسا ڈِزاین کِنہٕ یہِ اوس بیٚیہِ کینٛہہ بہرحال پتہٕ آسہٕ تِہنٛز تِم لاگان تِم سارے زنہِ اور اگر گُجر برادری منٛز کانٛہہ کوٗر اوس نہٕ سُہ پردٕ کران سۄ ٲس یِوان تتہِ ماننہٕ توہیٖن تِم تۄہہِ چھا سمجھ یِوان سۄ ٲس یِہوے مُجرِم ہِش آسان سانہِ کورِ آسہٕ نہٕ زیادٕ پردٕ کران کینٛہہ اللہ ماشاء اللہ مگر تتھ طرزس پٮ۪ٹھ آسہٕ نہٕ کران پتہٕ ییٚلہِ سانیو کورِ منٛز کانٛہہ اوس نہٕ تھاوُن اصٕل پردٕ بنٛد تِتھٕے کٲٹھۍ أمِس ٲسۍ دَپان ژےٚ گُجرٲے نِش تَمیُک مطلب کیاہ اوس یعنی یُتھ اَصٕل پردٕ چھُ کٲم کران گُجر برادری یعنی اگر کانٛہہ چھُنہ ییٚتہِ پردٕ کران تٔمِس چھُ وَنان پان دِن ژٕ چھَکھ کۄس ہِش گُجرٲے نِش اَمیُک مطلب گوٚو سۄ چھِ تٔمِس وَنان پردٕ چھُ کٲم کران اَصٕل یہِ چھا تعٲریٖف کِنہٕ یہِ چھُ توہیٖن اَدٕ ہُمو گرمو اوس دال مولوی وۄنۍ کیاہ وَنہِ ہس أسۍ وَدان شرابٮ۪ن أسۍ وَدان پھُکی والٮ۪ن ہُم کَرَن زنٛگہٕ مولوِیَن ہَتا مولوِیو گوٚو وُہ کیٛاہ بہٕ چھُس دَپان خۄدایا ییٚمِس مولوی ناو کھوٚت پَتہٕ دِی فِتنہٕ لُکَن تُلِتھ پَتہٕ کَرِ ڈِوایِڈ لُکَن سُہ چھا مولوی تٔمۍ چھُ علمَس بُتھ وُچھمُت اَنٛدَر چھُس نہٕ ووٚتھمُت ییٚتہِ چھُ کانٛہہ ریش تھاوان أمِس دَپان کیٛاہ ژٕ مولوی بَنیومُت تٔمِس اگر ژےٚ اَتیات یاد آسہِ نہٕ اَمیُک مطلب گوٚو یَتھ ریشَس چھِ یِوان کٕمَن کُن کَرنہٕ عٲلِمَن کُن اور عٲلِم چھُ نبی وٲلِس چھُنا اگر پردَس چھُ گُجر برادری کُن نِسبت گژھان یہِ چھا تعٲریٖف کِنہٕ یہِ چھُ تانہٕ چھا اگر ریشَس چھُ عٲلِمَن کُن نِسبت گژھان یہِ چھا تعٲریٖف کِنہٕ تانہٕ باقٕے روٗد گُجر برادری ہِنٛدۍ مدا خان چھِ أسۍ گۄڈٕ پٮ۪ٹھٕے میانٮ۪ن واریاہن کِلپن منٛز چھُ مےٚ چھُ ووٚنمُت اَمہِ برونٛٹھ تہٕ سۄ گٔے گُجر برادری یِم ہمیشہٕ چھِ ریش تھاوان چھا أچھ چھِنہٕ تھاوان أسۍ چھِ تِمن سلیوٗٹ کران ریش چھُ آسان أسۍ ییٚلہِ ریش تھاوو تہٕ گونٛس آسہِ بٔڑٕے پہم چھا مگر تِمن چھِ آسان ہمیشہٕ گونٛس ژھوٚٹ کٔرِتھ کیازِ یہِ چھُ بُخاریس منٛز نبی سُنٛد حُکُم چھکھا آسان اسہِ چھُ آسان اکثر قمیٖز پٮ۪ٹھ لٲگِتھ بہٕ دِمہٕ نہٕ قمیٖز پٮ۪ٹھ ٲس پٮ۪ٹھ حُکمہِ کُفُر گُجر برادری منٛز آسہِ تۄہہِ اللہ ماشاء اللہ کانٛہہ لٔڑکہٕ یُس قمیٖز پٮ۪ٹھ آسہِ لٲگِتھ نَتہٕ چھُ آسان خانٛدرَس چھا قمیٖض شلوار سٲنۍ جوان چھِ آسان ننٛگے سر تِمن چھِ آسان پتکہٕ لگٲیِتھ چھا اَمہِ کھۄتہٕ بٔڑ کیاہ خوٗبی گژھن تِمن آسٕنۍ اماما بھی ہوتا ہے داریا بھی ہوتی ہے مونچے پستہٕ بھی ہوتی ہے قمیٖض شلوار بھی ہوتا ہے پایجامہ ٹکلو سے اوپر ہوتا ہے پٹکا لگا ہوتا ہے ان کی عورتوں کو آج بھی پردہ ہماری عورتوں سے افضل ہوتا ہے ان کو ہم مبارک کرتے ہیں تم چھ مبارکس لایا کیا چھ باقی
Kur'an-ı Pak şu aşkı pormut, Kur'an-ı Pak kız moçul lekidi şu aşkı pormut. Ya eyyühen nasuttaku Rabbakumullezi halakakum min nefsin vahide ve halaka minha zavcaha ve betle minhuma ricalin kethiren ve nisa'a. Ye şu aşkı nazil de Allah tarafı farman tayı kerimu ve eksi canas nis pod tayı moçun afzal oluyor khandana lihaz. Aşkı da şu yahan pormuz doyt. Tarjamı da yad şu. Ha Allah Teala nis kuşçu abzal inna akramakum indallahi attaw. Yemis takva es. Yemis kofe koda es. Belki bu şey daban çeyen kes muza as kujir baradri oda ak aileni yemis nartu mufti Faizul Vahid sub. Jammu ka. Tem ju Kur'an pakas gojini mas tafsir lukmut. Sirat-e Nabi es pe lekin kitab Siraj-e Munira. Bu şey daban abi tak meri nazru me. Ye galat to asit. Meynin nazrını mız vuşlu mey vini kaşir mız tut alim yemiz Kur'an aspekti yüz daftır asayiz. Bu şadabın vah kocar baradri ka mufti Faizul Vahid uske ilim ke dhanke jayse Jammu Kashmir mey bhaj gaye aur Hindustan mey bhaj gaye uska hakam abhi ada nahi kar sakte. Vah kocari baradri ka itna bada mufti hai mufti Faizul Vahid sahab. Yemen mız ilme kocari baradri mey bade bade kutub abdal Ahlullah guzre hai bade bade hufaz balki mes panas classmate qabil tareen panas mes ustad roitmit bujus bayan karne ka sani hazar bashtir mas bujus khabar kidan bashtir khodmut gulan pe sawar pad gumut tum tabligh wo hamari jaan hai hame unse mohabbat hai balki main aapko apni dil ki baat batau islam hukum jo sharab se itni nafrat sharab se میرے دل میں منبر رسول پر ایک شرابی کی بھی نفرت نہیں ہوگی ایک اس گناہگار سنس نفرت تم سے اشتن بظاہر عیسوی کٹائی میرے دل میں خیال نہیں آیا ہوگا یہ چھو گمراہ وَتُو عِزُّ مَنْ تَشَاءُ وَتُو ذِلُّ مَنْ تَشَاءُ اللہ کبھی بھی کسی کو ہدایت دے گا اس کت کٹ وہ چھو نیچ ناظر کرنے گوجر برادری جو ہے ان کو ہم دل سے ویلکم کرتے ہیں آپ کے پردے کو سلامت باقی جو ہماری عورتیں اپنی بیٹیوں کو تانا دیتی ہیں آپ گوجری جیسے ہو آپ سمجھو آپ ہی پردہ کرتی ہو آپ کی مائیں بہنیں وہ ہماری مائیں بہنیں وہی پردہ اچھا کرتی ہیں اس لئے تو تانا دیتے ہیں اگر آپ کو اسلام کا تانا لگتا ہے پردے کا آپ فقیر سمجھو باقی میری بات اگر پھر بھی آپ کو وہ انداز غلط لگا دل سے معافی پھر بھی ہم امتی ہے محبت سے رہیں گے مگر مولوی مہدی عمر سے وسن کیے ہیں آپ ہماری جان ہو عمر مہدی عمر وسن دبیز والا چھٹ رہا ہو پانے ہم کرنا ہی نیو دال پتکر ہی نیو شیر پتو ہی نیو کمت چاہ چکھو یہ گشہ خوش پڑھا کارٹن دسترستل کمت دبیز ایسا ہم کرنے نہیں دیں گے یہ اس نا بادشاہ کیا ہو اس تیمیس اس بادشاہ اس نا کور خوبصورت تیمیس لگ بڑ بڑ افسر پات وکیل پات ڈاکٹر پات آنکھ اس بچور پالاو چھلن مزور پہ تھا اس تیم تو دو بدکر بادشاہ سے ان کوئر سے کھاندر بادشاہ لو بیمانیوں کہ تمام یہ مہین کوئر ستاوان یہ من دے پو پھوش یہ من وال پو بوٹ سو پالاو چھلن بول آس اس بڑ لائی مز سمجھے یون تیمی دو بے کہتا ہے دیشی بوٹ راتن کیا شی راتن دم نے کہتا ہے میں آج چھ پائی موشن بوٹ ایم نے ایمیس ویکیلن راتن سے کھو کم اس کا نیون ناو تو یہ نا پوچھے اس سے اوشکر مز ان مولویوں کے وہ نسبت ہی ختم کر دو یم پڑھ ہن کوئی مٹ نہ عمر مہدی اسو پڑھ نہیں یہ کیے کام مولوی فتنہ وچھو نہ جتھے باشنا ہم کھڑ کے لیے فتنہ کے لیے سمجھا یوان بس سن اس پیج ایتھی ہے کر دا بس کی جان ہوتی ہے اچھا کام دو اس وقت بس سنگرن اس وقت بس شرائب یہ وہ وین دی وال لڑائی تے وین کرن تو کا تو کا یمو تو ٹینشن ا ودا کیتن ای دبر عوام شو دروج دو ہم یوان چھن ناراض تے اس گھنٹس مو ای اس پھلناون میانگ ہم یوان دون منٹن مس مکلاون کھیل رٹ کما بلایا بہرحال یہ چھان چھ ڈے اف ججمنٹ رو بھی ایکس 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 آنچ حساب اللہ تعالی صحیح فہم سمجھ عطا فرمائے